اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس پانچویں، مضمون اردو، اور جو ہمارا موضوع ہے وہ ہے گرو نانک۔ بچو، راتھ پوٚر اَسہِ ییٚمہِ جایہِ پٮ۪ٹھ کہِ یُس یہِ گُروٗ نانک اوس، أمِس ہسا اوس نہٕ بچپن پٮ۪ٹھٕے گِنٛدنَس کُن شوق کینٛہہ۔ ییٚلہِ 7-8 وُہُر ووت تہٕ سوٗزُکھ یہِ پرنہِ فارسی زبان۔ أمۍ ہیوٚچھ، مگر برٛونٛہہ کُن اوس نہٕ أمِس اِنٹرٛسٹ اَتھ سۭتۍ، پرنَس سۭتۍ کینٛہہ۔ یہِ اوس زیادٕ تر کُنُے زوٚنُے روزُن پسنٛد کران۔ ییٚلہِ اَسہِ دَپان، ییٚلہِ گُروٗ نانک بوٚڑ پَہَم سَپُد تہٕ أمۍ سٕنٛدۍ مٲلۍ لوگ یہِ زٔمیٖندٲری، مگر اَتھ منٛز تہِ لوٚگ نہٕ أمِس دِل کینٛہہ۔ اَمہِ پَتہٕ سوٗز یہِ اَکہِ دۄہ أمۍ پَنٕنۍ مٲلۍ، دوٚپنَس، "ژٕ گژھ لاہور"، دِتنَس کینٛہہ پونٛسہٕ، دوٚپنَس، "ایسا یُتھ سودا کٔرۍزِ ژٕ کہِ نفع گژھِ آسُن۔" اَکھ نوکر دیُتنَس سۭتۍ۔ ییٚلہِ یِم وَتہِ ٲسۍ یِم پَکان، اَتہِ ٲسۍ أکِس جایہِ کینٛہہ فقیٖر، تِم ٲسۍ واریاہ بۄچھِ ۂتۍ۔ گُروٗ نانکَن تُلۍ، أمِس آو عادت، أمۍ تُلۍ یِم پونٛسہٕ دِتنَکھ۔ تہٕ فقیٖر ؤتھۍ أمِس واپَس، دوٚپنَس، "اَسہِ کیٛاہ چھِ نقدَس کَرُن؟ اَسہِ چھِ لٔجمٕژ بۄچھِ، اگر ژٕ کھٮ۪نہٕ باپَتھ دِکھ کینٛہہ، سُہ گٔیا ٹھیٖک۔" پَتہٕ پَرو أسۍ اَمہِ برٛونٛہہ کُن آز۔ گرو نانک خود شہر گئے، آٹا لائے، روٹیاں پکوائی اور فقیروں کو کھلائی۔ دَپان گُروٗ نانک ہسا گوٚو پانَے شہر، اوٹ اوٚنُن، پَتہٕ بَنایَن ژۄچہِ تہٕ دِژٕن یِمَن فقیٖرَن۔ اس طرح سارے روپے فقیروں، سادھوؤں کو کھانا کھلانے میں خرچ کر دیے۔ تہٕ یِتھ پٲٹھۍ ہسا یِم تہِ پونٛسہٕ أمِس مٲلۍ دِژے، تِم کٔرۍ أمۍ سٲری أتھۍ یِمنٕے فقیٖرَن پٮ۪ٹھ خرٕچ، یعنی کہِ کھٮ۪ن چٮ۪نَس پٮ۪ٹھ یُس أمۍ دیُت یِمَن۔ اور واپس ہوئے، تہٕ گوٚو واپس۔ باپ کے ڈر سے گھر کے باہر ہی چھپ گئے۔ أمِس کیٛاہ مول لامہِ تہٕ بیوٗٹھ یہِ نٮ۪برَے۔ باپ نے ڈھونڈ نکالا اور پوچھا، دوٚپ، مٲلۍ ہسا ژھونٛڈ تہٕ اوٚنُن تہٕ ووٚننَس تہٕ پرٛژھنَس، تو کیوں کر واپس ہوا؟ دوٚپنَس، ژٕ کیٛازِ آوُکھ واپس؟ اور جو روپے میں نے دیے تھے، ان کا کیا کیا؟ دوٚپنَس، بیٚیہِ یِم مےٚ ژےٚ پونٛسہٕ دِژمَے، تِمَن کیٛاہ کوٚرُتھ؟ گرو نانک نے سارا حال صاف صاف بیان کر دیا اور کہا، تہٕ گُروٗ نانک ووٚتھ أمِس پوٚز پوٚز ووٚننَس، دوٚپنَس، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ گوٚو۔ ووٚننَس، کیٛاہ واقعہ گوٚو؟ آپ نے کہا تھا کہ نفع کمانے کے لیے کوئی کھرا سودا کرنا۔ دوٚپنَس، ژےٚ ہسا وَنیٛاتھ نفع کماونہٕ باپتھ کٔرۍزِ کانٛہہ اَصٕل سودا۔ بھوکوں کو کھانا کھلانے سے زیادہ کھرا سودا اور کون سا ہوگا؟ دوٚپنَس، بۄچھِ ۂتٮ۪ن کینٛہہ کھیٛاوُن، کینٛہہ چاوُن، اَمہِ کھۄتہٕ اَصٕل سودا چھا کینٛہہ؟ کالو چند کو یہ دیکھ کر رنج ہوتا اور غصہ بھی آتا۔ تہٕ یُس أمۍ سُنٛد مول اوس، یعنی کالو چند، یہِ وٕچھِتھ، یہِ بوٗزِتھ ہسا آے أمۍ، کھوٚت أمِس شرارت تہِ تہٕ دُکھ تہِ گوٚوُس کہ گرو نانک کی طبیعت دنیا کے کاموں میں نہیں لگتی، مگر کیا کرتا؟ أمِس ہسا کہِ یُس أمۍ سٕنٛز، یعنی کہِ یہِ چھُنہٕ دُنیاہی کامَن منٛز لگان کینٛہہ، مگر کَرِ ہے کیٛاہ؟ گرو نانک کی بہن کپورتھلا کے علاقے سلطان پور میں بیاہی گئی تھی۔ تہٕ گُروٗ نانک سٕنٛز بیٚنہِ ہسا کپوٗرتھلا ییٚمِس ناو اوس، سۄ ہسا اوس سُلطان پوٗرَس منٛز اوسُکھ تٔمِس خانٛدر کوٚرمُت اوس۔ اس کا شوہر علاقے کے حاکم کی سرکار میں ملازم تھا۔ سُہ اوس تَتہِ مُلٲزِم، یُس تَتِچ حکوٗمت ٲس، تَتہِ اوس سُہ مُلٲزِم۔ یہ سوچ کر شاید نوکری میں گرو نانک کا جی لگے، گرو نانک کو بھی سرکار میں نوکر رکھوا دیا۔ دَپان یہِ سوٗنٛچِتھ کہِ خبر گُروٗ نانکَس ما لَگہِ أتی دِل، تہٕ سوزُکھ یہِ تہٕ تھووُکھ مُلٲزِم۔ وہاں بھی گرو نانک نے محتاج اور ضرورت مندوں کے لیے دان پان کا دروازہ کھول دیا اور سرکاری خزانے کا روپیہ غریب اور مفلسوں میں تقسیم کرنے لگا۔ چنانچہ اس ملازمت سے بھی الگ ہونا پڑا۔ دَپان تَتہِ تہِ ہسا کوٚر أمۍ یی، یہِ ووت یِم ضروٗرت مند ٲسۍ، محتاج ٲسۍ، یِم تہِ پونٛسہٕ اَتہِ ٲسۍ سرکٲرۍ خزانَس منٛز، تِم دِتۍ أمۍ سٲری یِمنٕے۔ تہٕ ژھُنُکھ یہِ اَتہِ ییٚمہِ مُلازمت منٛز تہِ کٔڑِتھ۔ بَچو، آز گوٚو یُتُے، صُبحَس پَرو أسۍ اِنشاء اللہ برٛونٛہہ کُن، تہٕ بِہِو رۄبَس حوالہٕ۔